السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دُکھ برا واقعہس متعلق کتھ کرن وٲلۍ، یعنی سانہِ کشمیٖرُک اکھ بوے یُس زن ڈسٹرکٹ بارہمولہ اوس روزن وول۔ یہِ اوس صُبحٲے پننہِ گرِ، یِتھ پٲٹھۍ أسۍ چھِ آسان صُبحٲے پننہِ گرِ، یِتھ پٲٹھۍ أسۍ زن چھِ بِہِتھ گرِ، اَسہِ کیٛاہ چھِ پتہ اَسہِ سۭتۍ کیٛاہ چھِ گژھن وول۔ یِتھے پٲٹھۍ اوس یہِ تہِ بِچور تہِ بِہِتھ، أمِس آو اچانک ہارٹ اٹیک۔ أمۍ سٕنٛدیو گرِکیو نیوٗکھ یہِ جلدی GMC hospital Baramulla. کینٛہہ ٹایم گوٚو، ڈاکٹرو کوٚرُکھ تَتہِ ڈِکلیئر، یہِ گُزریو، یعنی یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کینٛہہ، أمِس آو ہارٹ اٹیک۔ وَننہٕ چھُ یِوان، أمِس چھُ اوسمُت ناو طاریق احمد وانی، یہِ چھُ اوسمُت روزَن وول بارہمولاہُک۔ أمۍ سٕنٛز ایج چھِ ٲسمٕژ 25، یعنی یہِ اوس وُنہِ واریاہ لۄکُٹ۔ أمِس اوس یَتھ دُنیاہَس پٮ۪ٹھ وُنہِ واریاہ کینٛہہ وٕچھُن۔ یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کینٛہہ، یعنی یہ اللہ کو پیارا ہوا، اللہ اس کو جنت الفردوس عطا کرے۔ باقی دوستو، وٕچھِو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، پنٛنِس پانَس ٲسۍزیو تھاوان ہٮ۪س، کیٛازِکہِ تُہۍ ٲسِو وٕچھان آز کۭتیٛاہ حٲدثہٕ سپدان سٲنِس کشمیٖرَس منٛز، یعنی کۭتیٛاہ ایٚکسِڈٮ۪نٛٹ چھِ گژھان، ہارٹ اٹیک تہِ چھِ گژھان زیادٕ، یعنی لۄکٹٮ۪ن لۄکٹٮ۪ن نوجوانَن، یِہٕنٛز ایج 25 آسہِ، 20 آسہِ، یہِ چھُ یہِ سورُے خۄداے سٕنٛدِ طرفہٕ۔ باقی دوستو، پنٛنِس پانَس ٲسۍزیو توتہِ تھاوان ہٮ۪س۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چَنَل وٕنہِ سبسکرایب آسیو کرنَے تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔